کٔشیٖرِ ہٕنٛز 5000 ؤرین ہٕنٛز مُسلسل توٲریٖخ چھِ اَسہِ تام کِتٲبی صوٗرتس منٛز۔ ساسہٕ بٔدۍ ؤریہِ پرٛٲنۍ ریٖژ تہٕ رٮ۪واج چھِ۔ میون یہِ مَس چھُکھ وٕچھان؟ مہارانی شوکتی ٲسِن جے جے کار۔ مےٚ کٔرۍزیو کھٮ۪مہٕ۔ ژٕ بیٚنیٛاکھ کیٛاہ؟ سورُے متی چھَنہٕ وحشیا کیٛاہ؟ بس کٔرِو مہراز، بس کٔرِو۔ بہٕ چھَس نہٕ کلشہِ سٕنٛز مٲج۔ مےٚ زینرٲوِتھ تہٕ تختس پٮ۪ٹھ بیٚہنٲوِتھ گژھن مۄغل واپس۔ مہراج، بہٕ کُس گوٚژھ کینٛہہ وَنُن وول؟ یہِ تُہُنٛد یژھا آسہِ، تی کَرو۔ مہراج ٲسِن جے جے کار۔ مہراج، اکھ برہمن دیو چھُ سٲنِس راج بھونس نیٚبرٕ کنہِ پراران۔ اگر تُہنٛز آج્ञا آسہِ، تِم ترٛاوکھ اندر۔ برہمن ٲسۍتن یا بود، میگھ واہن سٕنٛدِس دربارس منٛز چھِ سٲری برابر۔ أنِوٗن۔ جی مہراج۔ پرنام مہراج، پرنام۔ پرنام۔ تُہۍ کٕم چھِو؟ تۄہہِ کیٛاہ تکلیف چھُ؟ ؤنِو، بہٕ چھُس بوزنہٕ خٲطرٕ تیار۔ مہراج، میٲنِس نیٚچوِس چھُ لگاتار اَکہِ رٮ۪تہٕ پٮ۪ٹھٕ تپھ، یُس زَن وَسنُک ناوٕے چھُنہٕ ہٮ۪وان۔ ویدن چھُنہٕ مہراج تسُنٛد پوٚدُے اَتھٕ یِوان۔ تُہُنٛد سُہ سنتان کَتہِ چھُ؟ مہراج، سُہ چھُ گرِ در بستر ژھۄٹہٕ ژھۄٹہٕ کران۔ بہٕ چھُس نادر مہراج، اَتھٕ ژھیوٚن چھُس۔ یہِ کینٛژھا اوسُم تہِ لوٚگ۔ مہراج، کُنُے أچھن ہُنٛد گاش چھُ مہراج۔ منتری جی۔ مہراج۔ رازٕ کوشہِ منٛز دِیِو یِمن تیوٗت یوٗت بکار آسٮ۪کھ۔ بہٕ ہٮ۪کہٕ نہٕ زٔرِتھ زِ میٲنۍ پرجا روزِ عذابس منٛز۔ نہ مہراج، نہ۔ مےٚ کیٛاہ چھُ دۄنس تہٕ دیارن کرُن؟ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ لچھِ سۭتۍ تہِ پننِس نیٚچوِس زُو واپس مٔلۍ ہٮ۪تھ۔ تیٚلہِ تُہۍ کیٛاہ سُہ معصوٗم شُر ترٛٲوِو نہٕ پانے کالس برٛونٛہہ کنہِ، یُتھ گرٛاس کرٮ۪س؟ مہراج، نہ، وۄنۍ ہیٚکہِ نہٕ تٔمِس کانٛہہ وید تہٕ ویدِک واپس زیٖوا دیان دِتھ۔ مےٚ چھُنہٕ کِہیٖنۍ تران فِکری برہمن دیو، تُہۍ کیٛازِ آیِو مےٚ نِش تہٕ تُہۍ کیٛاہ چھِو یژھان؟ مہراج، تُہۍ، صرف تُہۍ ہیٚکِو میٲنِس نیٚچوِس زیٖوا دان دِتھ، مہراج۔ تۄہہِ چھُنو خبر کٔمۍ خبر کیٛاہ ووٚنمُت۔ بہٕ چھُس نہٕ بھگوان۔ بہٕ چھُس بھگوان بُدھِستو سُنٛد اکھ پرچارک۔ اکھ معموٗلی اِنسان۔ ییٚمہِ ساتہٕ مےٚ مرنٕچ وِل واتہِ، بہٕ تہِ ترٛاوٕ تِتھَے کٔنۍ پرٛان، یِتھ کٔنۍ میٛانہِ دیشِکۍ سٲری جاندار، مٔنُش تہٕ پٔشۍ ترٛاوَن۔ مگر راجن۔ مگر کیٛاہ؟ مہراج، جانورن تہٕ اِنسان سٕنٛدِس زُوَس منٛز چھُ فرق، مہراج۔ برہمن دیو، ژٕ وَن صاف صاف، ژٕ کیٛاہ چھُکھ وَنُن یژھان؟ مہراج، یہِ سون کُن سنتان چھُ میون تہٕ میانہِ آشنہِ ہٕنٛز آش تہٕ وجوٗدُک سہارٕ، مہراج۔ یُس زن پونٛسہٕ چھُ کمٲوِتھ پگاہ میانٮ۪ن ژۄن کورٮ۪ن وٲرِو واتناوِ۔ سُے میون کُن تہٕ کیول سنتان چھُ مہراج۔ أکِس معموٗلی بلی خٲطرٕ از زندگی تہٕ موتس منٛز الوٚن۔ مہراج، تُہۍ ہیٚکِو تٔمِس یہِ واتنٲوِتھ۔ کیٛاہ ووٚنوٕ؟ بلی؟ کٔمۍ سٕنٛز بلی؟ کُس زیٖو مارناونٕچ کل چھےٚ کٔڑمٕژ تۄہہِ؟ کھما مہراج، مگر مہراج، اگر نہٕ بہٕ دۄن دۄہن تام دُرگا بھگوتی برٛونٛہہ کنہِ کٲنٛسہِ جانور سٕنٛز بلی دِمہٕ، یہِ میون کُن تہٕ کیول سنتان، میانٮ۪ن أچھن ہُنٛد گاش، تہٕ میانہِ پریوارُک آش مہراج، یہِ ژَلٮ۪س ترٛٲوِتھ مہراج۔ ہرگز نہٕ۔ کٲنٛسہِ ہٕنٛز بٔلی دِنٕچ آگنیا یی نہٕ دِنہٕ۔ تہٕ اگر کانٛہہ یِژھ کانٛہہ حرکت کرِ، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ بچٲوِتھ۔ مگر مہراج، جانور بنن کۭتۍ، انسان کتہِ بنہِ؟ بہٕ چھُس نہٕ اتھ بارس منٛز کِہیٖنۍ تہِ بوزُن یژھان۔ ٹھیٖک چھُ مہراج، تیٚلہِ گژھٕ بہٕ تہٕ اَنُن پنُن یہِ نیٚچوٗ تہٕ ترٛاوُن تُہنٛدٮ۪ن چرنن تل۔ تہٕ مہراج، بہٕ تہِ روزٕ تُہنٛدِس دروازس پٮ۪ٹھ توٚتام پرٛاران۔ مگر اکھ کتھ تھٲوزیو یاد مہراج، اکھ کتھ تھٲوزیو یاد، یُتھ تہِ میٲنِس نیٚچوِس کھۄرس کوٚڑ لگہِ، یُتھ تہِ تٔمِس کھۄرس کوٚڑ لگہِ مہراج۔ ٹھٔہر برٛہمن دیو، ٹھٔہر۔ ژٕ ژاکھ حض میانہِ برٕ۔ بہٕ دِمہٕ نہٕ چٲنۍ جوٗلۍ خٲلی گژھنہٕ۔ ژےٚ کر چھُے ووٚنمُت بٔلی دِنہٕ خٲطرٕ؟ صُبحس مہراج، صُبحس صُبحٲے۔ ژٕ نیر۔ اگر ژٕ اَمی سۭتۍ خۄش گژھکھ، بہٕ دِمہٕ پنٕنۍ بٔلی۔ پرٛنام مہراج، پرٛنام مہراج۔ پرٛنام مہراج۔ مہارانی امرت پربھا ژٕ؟ وَن، کِتھ پٲٹھۍ آیَکھ؟ ناگارجُن سوامی، یہِ چھِ سٲنِس مہراجس خٲطرٕ پریکشا ہٕنٛز گٔر۔ پریکشا؟ مہارانی، زٮ۪نہٕ پٮ۪ٹھٕ مرنس تام چھِ منُشس پریکشا ہی پریکشا۔ مرُن چھُ اٹل، یہِ چھَس بہٕ زٲنِتھ بابہٕ۔ مگر سۄے وِز یِنہٕ برونٛٹھ ساسہِ پھِرِ مرُن، یِہوٚے چھُ دۄکھ۔ بیٚیہِ اگرے مرُن، کٲنٛسہِ دوٚیمِس خٲطرٕ آسہِ۔ بس، بس، یِہوٚے چھُ اکھ بچاو۔ دۄکھٕ نِش مُکتی پرٛاونُک چھُ یِہوٚے اکھ وۄپاے۔ توے تہِ چھُس بہٕ وٕچھان، راز میگھ واہنس چھُ رُمرِشُن آے۔ مگر تُہۍ ؤنِو، سۄ وَتھ کۄس چھِ؟ کِتھ کٔنۍ ہُرِ رازس، میٲنِس مہرازس آے؟ مہارانی، تٔمِس یُس پنُن آیُردار چھُ، سُہ نِیَس نہٕ کانٛہہ۔ تتھ نہ چھُنس دۄہ تہٕ نہ ہُرٮ۪س سیوٚہ۔ بھِکشو، بہٕ چھَس اکھ عام زیٖر۔ تُہٕنٛز وردار کتھ چھَم نہٕ فِکرِ تران۔ اُپاے چھا کانٛہہ؟ آے چھُس۔ تہٕ وۄپاے تہِ آسی۔ مگر کیٛاہ؟ مہارانی، میانہِ ویدِک شاسترٕکۍ ساسہٕ بٔدۍ نسخہٕ کمہِ دۄہ خٲطرٕ چھِ پتھ؟ بہٕ گژھٕ پانہٕ تٔمِس برہمن بالکس دِمہٕ نظر۔ دھنیہ واد، دھنیہ واد مہراج۔ بے خبر روز مہارانی امرت۔ مگر منتری جی، یہِ چھُنہٕ مُمکِن۔ مےٚ چھُ منٛز دربارس منٛز برہمن دیوس وعدٕ دیُتمُت۔ مہراج۔ بہٕ چھُس پننِس وعدس پٮ۪ٹھ اٹل۔ مہراج، میٲنۍ وِنتی تہِ بوٗزتو۔ مت ییٖتو غرضس لد۔ سٲرٕے پرجا یی یوٗرۍ، تِم روکٕنۍ چھِ سٮ۪ٹھاہ مُشکِل، مہراج۔ مت کٔرِو۔ مگر منتری جی، پرجایہِ کِتھ کٔنۍ لوٚگ پتہ؟ مہراج، اَسہِ چھُنہٕ کانٛہہ راز۔ اَسہِ ووٚن نہٕ کٲنٛسہِ تہِ کینٛہہ۔ مگر راتھ گٔے سٲرسٕے نگرس منٛز کرٛکھ زِ مہراج دیُت صُبحس دُرگا مندرس برونٛہہ کنہِ بلیدان۔ گوٚو، تِم یِہن یور تماشہٕ وٕچھنہِ۔ مہراج، لوٗکو مت گوٚو انہِ گوٚٹ۔ تِمن چھُ پوٗرٕ یقیٖن زِ میون راز چھُ دِوِ پُتر۔ تٔمۍ سُنٛد بلیدان گژھِ نہٕ خٲلی۔ یُتُے یوت نہٕ مہراج، یِمن چھُ یہِ تہِ یاد زِ تۄہہِ کِتھ کٔنۍ بچوونو سُہ شخص تِمو جنگلی قبٲیلن نِش۔ یِمن چھُ تُہنٛدِس دِل پُترٕ آسنس پٮ۪ٹھ پوٗرٕ یَس تہٕ پژھ مہراج۔ منتری جی، مےٚ چھُنہٕ کانٛہہ دیوی بننا۔ یہِ چھِ سٲرٕے بھگوان بودھستو سٕنٛز کرپا۔ برہمن دیو جی، تُہۍ کتھ پراران؟ تُہُنٛد سنتان کتہِ چھُ؟ مہرازس ٲسِن جے جے کار۔ مہراز، تس چھنہٕ یِژھ ژۄچ زِ یوٚت ہیٚکہِ وٲتِتھ۔ مگر میانہِ بلی ہُنٛد پربھاو واتیا تٔمِس تور؟ آ مہراج، واتٮ۪س، ضروٗر واتٮ۪س۔ تیٚلہِ کتھ چھِ أسۍ پراران؟ دِیِو تلوار۔ مہراج، تُہۍ چھِو سٲنۍ مول تہٕ مٲج۔ اگر تُہی روٗزِو نہٕ، أسۍ گژھو نا بے گنڈ۔ تہٕ اَسہِ گژھِ شیٖروٕنۍ ناوِ ہٕنٛز بٲش۔ أسۍ یِمو چھۄمبَن تہٕ بیرَن وایہِ۔ کیٛاہ دٔلیٖل منتری جی؟ وُنِس تامَے تۄہہِ لُکن ہٕنٛزِ پژھِ پٮ۪ٹھ پژھ ٲس؟ مہراج، مےٚ چھَنہٕ پژھٕے یِوان۔ میٲنۍ ونتی تہِ بوٗزتو مہراج۔ جانور سٕنٛدِ بدلہٕ نِن تِم میون راجہِ، کٔشیٖرِ ہُنٛد سرمور۔ نہ مہراج، نہ۔ مےٚ دِیِو وردان مہراج، مےٚ دِیِو وردان مہراج۔ منتری جی، پنُن من کٔرِو قوبوٗ۔ مہ ژھٕنِو میانہِ وٲنٛسہِ ہٕنٛز اردت کۄلہِ۔ بُدھم شرنم گچھامی۔ بس کٔرِو مہراج، بس کٔرِو، بس کٔرِو۔ یہِ درگاہ چھِ دُرگتی ناشنی مہراج۔ لُکن چھِ دُکھ تہٕ وناش نِش بچاوان۔ یہِ مہ کٔرِو مہراج، یہِ تلوار ترٲیِو تُہۍ پتھر۔ اَسہِ چھُ تُہُنٛد سٮ۪ٹھاہ ضوٚرتھ مہراج۔ بس کٔرِو مہراج، یہِ تلوار ترٲیِو پتھر۔ مہراج، اَسہِ چھُ تُہُنٛد سٮ۪ٹھاہ ضوٚرتھ مہراج۔ جے ماں بھوانی، جے ماں درگا۔ جے درگے۔ جے بھوانی، جے ماں درگا۔ تُہۍ کیٛاہ چھِو وَنان؟ یہِ چھا سُے شُر یُس بے آرام اوس؟ آ۔ آ مہراج، یہِ چھُ سُے شُر۔ اَمی درگا بھگوتی کٔرنَس تیار تہٕ واتنوونَس علاج۔ تہٕ وٕچھِو، آز آو پانے دوران دوران یور۔ جے ماں بھوانی، جے ماں درگا، جے بھگوان بودھ۔ بھگوان چھُ وِزِ وِزِ پننٮ۪ن بختن پریکشا ہٮ۪وان۔ گٔژھِو برہمن دیو، نیوٗن یہِ پنُن بالک۔ یہِ چھُ جیچھِ بٮ۪مارِ سۭتۍ سٮ۪ٹھاہ لیسیومُت۔ یہِ کھیٲوِن چٲوِن کینٛہہ۔ گٔژھِو۔ مہراج، بھگوان بُدھ چھُ کَنہِ تَل کٮ۪ن کیٚمٮ۪ن تہِ دۄکھ واتناونَس خلاف۔ سُہ کَتہِ یژھِ زِ سون مہراج گژھِ بٔلی دیُن تہٕ بھگوان بُدھ گژھِ تَتھ منٛز خۄش۔ جے بھگوان بُدھ۔ جے ماں دُرگے۔ مہراج یتراج ٲسِن جے جے کار۔ مہراج یتراج ٲسِن جے جے کار۔ مہراج یتراج ٲسِن جے جے کار۔ وق اوس 25 قبل از مسیح۔ توٲریٖخ لیکھنٕچ رٮ۪وایت ٲس نہٕ، البتہٕ رازن ہٕنٛز دٔلیٖل ٲس عوٲمی یادٕ ؤترِس منٛز چلان روزان۔ تہٕ شٲعر ٲسۍ ہنا مبالغہٕ سان یِم دٔلیٖلہٕ قلم بند کٔرِتھ رازٕ سٕنٛز خۄشنوٗدی حٲصِل کران۔ تہٕ یہِ اوس سراسر مُمکِن زِ پادشاہ یی ہے بالا فطری طاقتُک سرچشمہٕ ماننہٕ۔ شہر بساونٕچ گۄڈٕنِچ کوٗشِش کٔر رازٕ اشوکن، تہٕ یہِ شہر آسہِ پان درینٹھنہٕ پٮ۪ٹھٕ أزکِس امرا کدلس تہٕ ناو پوٗرِس تام پھٔہلیومُت۔ باقٕے رازو تہِ کرِ نوِ نوِ بستی آباد، یِم شہرس منٛز شٲمِل گٔیہِ گژھان۔ مگر بٔڑ کوٗشِش کٔر رازٕ پرور سینن، ییٚمۍ شہر بسوو ہارِ پربت کِس دامنس تل تہٕ یتھ ناو پیوٚو پرور پوٗر۔ أمی رازن کٔڑ ویتستایہِ منٛز نہرٕ، یِم بستین تام واتناون۔ تہٕ یِہوٚے چھُ سُہ رازٕ، ییٚمۍ ویٚتھِ اپارِ یپور ناوٕ کٔدل بنوو۔ کارکوٗٹ ٲسۍ ناگ تہٕ یِم ٲسۍ کٔشیٖرِ ہٕنٛدۍ قدیٖم بسکیٖن در۔ کارکوٗٹ رازو منٛز ٲسۍ دُرلہٕ وردھن، تاراپیٖڈ، مُکتاپیٖڈ تہٕ چندراپیٖڈ سٮ۪ٹھاہ مشہوٗر۔ یِمو رازو کوٚر لوٗکن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ کینٛہہ۔ کۄلہٕ کجکھ، کٔدل بنٲوِکھ، مُسافِر خانہٕ بنٲوِکھ تہٕ کارکوٗٹ رازس ییٚمۍ رازن وُسعت تہٕ بجر دیُت، سُہ اوس اکھ رازٕ للتا دتیا مُکتاپیٖڈ۔ أمۍ کٔر برابر 36 ؤرین حکوٗمت۔ للتا دتیا اوس زبردست مُہِم باز تہٕ جان باز بادشاہ۔ راج ترنگنی ہُنٛد مُصنف کلہن چھُ لیکھان زِ أزکِس اُتر پردیشس پٮ۪ٹھ یِم تہِ رازٕ تمہِ وِزِ راج ٲسۍ کران، تِمن اوس للتا دتیا باج ہٮ۪وان۔ پنٕنۍ سلطنتہِ وُسعت دِوان دِوان کوٚر أمۍ أزیُک اُڈیسا، کالنگا، جالندھر تہٕ أزیُک افغانستان تہِ فتح۔ أمِس ٲسۍ سٲری لۄکٕٹۍ لۄکٕٹۍ رازٕ تہٕ جٲگیٖردار باج تاران۔ کٔشیٖرِ واپس یِوان یِوان بنٲوۍ أمۍ وِہار، مُسٲفِر خانہٕ، مندر تہٕ پوٗجا گھر۔ مٹنس نزدیٖک بنوو أمۍ اکھ بوٚڈ بارٕ مندر، یتھ مارٹنڈ ونان چھِ۔ أمۍ بسوو بوٚڈ بارٕ شہر، یتھ پرِہاس پور ونان چھِ۔ از تہِ چھُ یہِ شہر کھنڈرٕکٮ۪ن صوٗرتن منٛز سرینگر ورمُل کِس شاہراہس پٮ۪ٹھ کھڑا امہِ کتھِ ہٕنٛز شہادت دِوان۔ ایشان دیوی، یتھ جگتس منٛز چھا تیُتھ کانٛہہ نفر یُس نہٕ مہاراجا للتا دتیاہس برونٛہہ کنہِ کلہٕ آسہِ نُمراوان؟ چھا تیُتھ کانٛہہ دیش یُس نہٕ میانہِ سینایہِ، میانیو گُریو تہٕ میانیو ہستیو لتہٕ مۄنجہِ آسہِ کوٚرمُت؟ درست آریہ ورت چھِ مہاراج سٕنٛدِ بہادری گیٖت گٮ۪وان۔ تُہۍ کیٛازِ ژھۄپہٕ کٔرِتھ بِہِتھ، مہارانی چکر سردِکا؟ کانٛہہ کانٛکھیا یۄس نہٕ مےٚ پوٗرٕ آسہِ کٔرمٕژ؟ ؤنِو، از چھُ للتا دتیا کانٛہہ تہِ کٲم کرنس سکشم۔ از ہٮ۪کو أسۍ تُہنٛز کانٛہہ تہِ منوکامنا پوٗرٕ کٔرِتھ۔ یندراز، سانہِ کٔشیٖرِ یِنس کرٛیشا۔ تسُنٛد نندن ون چھُ سانہِ کٔشیٖرِ نِش منٛدچھان۔ چٲیِو حض نچو تہٕ ناریو مےٚ۔ از یہِ نہٕ کانٛہہ تھکھ کڑِ۔ چٲیِو۔ چٲیِو۔ مہراج، مہراج، تُہُنٛد ونُن چھُ بالکل صحیح۔ تۄہہِ کٔروٕ سٲنۍ پرٛٮ۪تھ کانٛہہ منوکامنا پوٗرٕ۔ اَسہِ چھَنہٕ کانٛہہ پرکھٕے۔ مگر وۄنۍ کرہو بہٕ اکھ وِنتی۔ وِنتی؟ آگیا مہارانی۔ مہراج، وۄنۍ گٔے أسۍ واریاہ ؤری دیشو دیش پھیران۔ وۄنۍ کٔرۍتو تھکھ۔ یہِ کینٛژھا زیوٗن تہِ سنبھٲلۍتو۔ تہٕ یہِ سنبھٲلِتھ چھُ، تَتھ ہیٚتو سام۔ مےٚ چھُنہٕ وۄنۍ تھکھ کڑُن۔ وُنہِ چھُنہٕ مےٚ تھکھ کڑُن۔ یوٚتامَتھ نہٕ بہٕ یہِ أچھَن ہُنٛد کِٹُر نِمَن نٮ۪بر کٔڑِتھ، توٚتام چھُنہٕ مےٚ تھپھ کَڑُن۔ تَمہِ پَتَے ہٮ۪کہٕ بہٕ أچھ پٮ۪ٹھ أچھ ترٛٲوِتھ۔ مہرٲنی، وٕچھان چھِو یہِ کیٛاہ چھُ؟ آ مہراج، یہِ چھِ سری نگری، سٲنۍ سُندر نگری۔ یہِ چھَنہٕ سٲنۍ۔ یہِ چھُ اَپُز۔ مہراج۔ آ۔ مہراج، یہِ کیٛاہ چھِو تُہۍ وَنان؟ تُہٕنٛز چھَنہٕ تہٕ اَدٕ کٕہٕنٛز چھِ؟ پَزر چھُ سُہ وَنان، یہِ چھَنہٕ میٛٲنۍ نگری۔ منتری! منتری! منترین ہُنٛد ناو دِتھ۔ مہراج، یہِ سٲنۍ سری نگری چھِ کٔشیٖرِ ہٕنٛز شوٗب، سٲنۍ نس تہِ۔ اَکہِ طرفہٕ پرہاس پوٗر، بیٚیہِ طرفہٕ سری نگر۔ یہِ چھِ کٔشیٖرِ ہٕنٛز پرٛزنتھ، مہراج۔ مہاراجس ؤسِو جے جے کار، جے جے کار، ادھِکار۔ کیٛاہ آگیا چھُ مہراج؟ منتری جی، یہِ سری نگری چھِ مےٚ أچھِ ترٛکرٲیِتھ وٕچھان۔ أچھ ترٛکرٲیِتھ وٕچھان مہراج؟ آ۔ مےٚ زَن توٚر نہٕ فِکرِ۔ مہراج، بہٕ چھُس وٕچھان وٕنکٮ۪س چھُ سنٛدھیا کال تہٕ شامہٕ ژھایہِ چھِ آکاش گیٖرا گیٖرا وسان تہٕ اَتھ سُندر نگرس وَلُت کٔرِتھ رٲچھ کٔرِتھ۔ سُندر، سُندر، سُندر۔ تُہۍ سٲری چھِو أکسٕے سۄرس منٛز وَنان۔ منتری۔ کیٛاہ آگیا چھُ مہراج؟ بیٚیہِ آگیا چھِ؟ بیٚیہِ آگیا بوٗزِو تُہۍ۔ بوٗزِو بیٚیہِ آگیا۔ یتھ سرینگرس دِیِو اَکہِ اَندٕ پٮ۪ٹھ بیٚیِس اَندَس تام نار۔ مہراج۔ یہِ چھِ میٲنۍ آگیا۔ پالن کٔرِو۔ بہتر مہراج۔ یہِ تُہۍ ؤنِو، تی دِیِو۔ أزیُک دۄہ کوٗت ہِشن چھُ۔ یہِ بہٕ کرُن چھُس یژھان، تہِ چھُنہٕ کرنَے یِوان۔ منتری جی تہِ آے نہٕ وُنیُک تام۔ خبر کیٛازِ گوٚکھ ژیر۔ مہراج، پکان آسہِ۔ تُہۍ کیٛاہ گٔیِو گۄتن ہِوۍ؟ وُنہِ چھُ گاش تہِ پھۄلنَے، سِری تہِ کھسنَے۔ مےٚ چھِ صُبحہٕ پٮ۪ٹھَے ناکارٕ شُگن درٛٲنٛٹھ گژھان۔ کتہِ تام چھُ کیٛاہ تام اَتُر گوٚمُت۔ مہراج، یہِ گوٚو، سُہ کتہِ ہیٚکہِ ٹھیٖک گٔژھِتھ؟ تہٕ یہِ گژھن وول آسہِ، تتھ تہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ أکیٛاہ آے منتری جی۔ رام۔ منتری جی، تۄہہِ کیٛازِ لوٚگ یوٗت ژیر؟ مےٚ تہِ کر چِٹھۍ سوٗزمٕژ ٲس۔ مہراج چھِ از سُلہِ ہُشار سپٕدمٕتۍ۔ وُنہِ چھُ رٲژ ہُنٛد گۄڈٕنیُک پٔہر تہِ گژھنٕے۔ تہِ کٔرِتھ مہراج، بہٕ چھُس کھٮ۪ما منٛگان۔ تِکیٛازِ أسۍ ٲسۍ نہٕ حض ژیر راتس تام تُہنٛزِ آگیاہہِ ہُنٛد پالن کران۔ کیٛاہ پالن کوٚروٕ؟ منتری جی، تۄہہِ ما دِژوٕ سرینگرس پٔزۍ پٲٹھۍ نار؟ مہراج، بہٕ کَمہِ بُتھِ ہٮ۪کہٕ ؤنِتھ؟ اوہو، منتری جی، تُہۍ مہٕ کھوٗژِو۔ اگرے تۄہہِ میانہِ آگیاہہِ پالن چھُو نہٕ کوٚرمُت، تیٚلہِ آسہٕ بہٕ یتھ سنسارس منٛز تہِ زگتس منٛز سٮ۪ٹھاہ بھاگیوان انسان۔ تُہۍ چھِو مگر پوٚز وَنان کِنہٕ میون من رزناونہٕ خٲطرٕ چھِو وَنان؟ منتری جی، از چھُسو وَنان، ییٚلہِ تہِ زانٛہہ بہٕ نشہٕ کِس حالتس منٛز آسہٕ، میانہِ کُنہِ تہِ آگیاہہِ ہُنٛد پالن گژھِ نہٕ کرُن۔ یہِ گوٚو پگہٕکۍ خٲطرٕ۔ از ؤنۍتو تُہۍ مےٚ، کٲنٛسہِ ما ووت میانہِ طرفہٕ کشٹ؟ مہراج، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ زیادٕ کالس پزر تۄہہِ نِش کھٔٹِتھ تھٲوِتھ۔ پزر چھُ مہراج یہِ زِ اسہِ زاجہِ صرف کینٛہہ گاسہٕ بنہِ، یُتھ یہِ باسہِ زِ ژٕ واتنووُکھ چھُ سورُے کینٛہہ دَزان۔ کیٛاہ سرینگر بچوو پٔزۍ پٲٹھۍ؟ مہراج، یہِ چھُ پوٚز۔ سُہ شہر چھُ تِتھَے کٔنۍ، یِتھ کٔنۍ مہراج تۄہہِ وُچھمُت چھُو۔ منتری جی، از بچووس تۄہہِ بہٕ بڑِ اپرادھ نِش۔ اَسہِ ٲسِن مہراج للتادِتیہ سُنٛد راج 100 ؤرین باقیس۔ جے جے کار مہراج۔ پرنام، پرنام میٲنِس مہراجس۔ للتادِتیہ مُکتاپیٖڈ نہِ مرنہٕ پتہٕ ییٚلہِ تٔمۍ سٕنٛدیو ترٛیٚیو نیٚچویو منٛزٕ ساروٕے کوٗنٛس نیٚچوٗ جے پیٖڈ تختس آو بیٚہناونہٕ، جِجن کوٚڑ بیٚیہِ کلہٕ۔ مگر جے پیٖڈن دِتُس شِکست تہٕ دبوو۔ جے پیٖڈ اوس سٮ۪ٹھاہ رُت پادشاہ۔ أمۍ بُلٲوۍ نیٚبرٕ پٮ۪ٹھٕ عٲلِم، فٲضِل تہٕ کرنووُن سنسکرت کِتابن کمنٹری۔ أمۍ بسٲوۍ أزکِس اِندرکوٗٹس نکھٕ زٕ بٔڑۍ بارٕ شہر، یِمن ناو اوس دوراوتی تہٕ زے پوٗر۔ جے پیٖڈن کٔر کٔشیٖرِ پٮ۪ٹھ کُل ہُم 31 ؤرین حکوٗمت۔ أمۍ تھوو پانس بیٛاکھ ناو وِنیادتیا۔ دپان، أمۍ سُنٛد پرتو پیوٚو تیُتھ کٔشیٖرِ ہٕنٛدِس ماحولس پٮ۪ٹھ، کٔشیٖرِ ہٕنٛزِ زٔمیٖنہِ پٮ۪ٹھ، جٲگیٖرن تہٕ زِراعتس پٮ۪ٹھ زِ فصل سپُد وفوٗر۔ از کل تہِ چھُ یہِ لفظ سانہِ زبٲنۍ منٛز شٲمِل گوٚمُت۔ ییٚلہِ ییٚلہِ سۄتھ سپدان چھُ یا فصل اصل سپدان چھُ، تیٚلہِ تیٚلہِ چھِ ونان زِ یہِ گوٚو وٲنادت۔ امہِ پتہٕ آے کارکوٗٹ خاندانٕکۍ واریاہ رازٕ، یِمو کٔشیٖرِ پٮ۪ٹھ 81 ؤرین راج تاج کوٚر۔ کینٛژو راجو کٔر افراتفری تہٕ کینٛژو راجو نیشنوو پننٮ۪ن مالٮ۪ن ماجن ہُنٛد ناو۔ رازٕ جے پیٖڈُن گۄڈٕنیُک نیٚچوٗ اوس للِت پیٖڈ۔ یہِ اوس زبردست عیاش۔ أمۍ دیُت مٲلۍ سٕنٛدِس سٲرسٕے پونٛسس تہٕ شہرتس تمہِ وِزِ ڈُو، ییٚلہِ أمۍ پننِس محل خانس منٛز نژن واجنہِ تہٕ گٮ۪ون واجنہِ انہِ۔ کٲنٛسہِ شہریَس یا عام لوٗکس یا دربٲرِیَس ٲس نہٕ توٚتام رازس برونٛہہ کنہِ شِنوٲے، یوٚتام نہٕ تٔمِس کٲنٛسہِ گترٕنہِ ہٕنٛز سُفٲرِش آسہِ۔ حُکُم اوس کرنہٕ آمُت زِ وزیٖر گژھن تِمے پلو پۄشاک لاگٕنۍ، یِمن یِمو گترنیو لتہٕ موٚنٛڈ آسہِ کٔرمٕژ۔